السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چَنلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ سَہَل تہٕ آسان سویٖٹ ریسِپی شِیَر، ییٚمیُک زَن ناو چھُ گازرِ حلوٕ۔ گازرِ حلوٕ بناونہٕ خٲطرٕ گٔے أسۍ آز پننہِ وارِ منٛز۔ اَتہِ أنۍ اَسہِ کینٛہہ گازرِ کٔڑِتھ۔ یِم گازرِ نِکراوکھ أسۍ اَصٕل پٲٹھۍ، کَروکھ صاف، تھاوکھ أکِس بانَس منٛز۔ گازرِ اَصٕل پٲٹھۍ صاف کٔرِتھ، وۄنۍ کَروکھ أسۍ یِم کدوٗکش۔ گازرِ حلوَس چھِ اَسہِ کینٛہہ خاص اِنگرٛیٖڈِیَنٹٕس پٮ۪وان ترٛاوٕنۍ، ییٚمہِ خٲطرٕ اَسہِ نِمٕژ چھِ فرٛٮ۪ش کرٛیٖم، مِلک میڈ، کینٛہہ ڈرٛاے فرٛوٗٹس، بیٚیہِ گٮ۪و پاکٮ۪ٹ اَکھ۔ وۄنۍ ترٛاوو أسۍ أکِس بانَس منٛز گٮ۪و چمچہٕ زٕ ترٛےٚ، ہنا ترٛاوو زیادٕے پَہنَتھ۔ گٮ۪و اَتھ بانَس منٛز ترٛٲیِتھ، وۄنۍ کَرو أسۍ اَتھ منٛز یِم گازرِ ایڈ۔ ایڈ کٔرِتھ کَروکھ اَصٕل پٲٹھۍ مِکس۔ مِکس کٔرِتھ کَرو أسۍ وۄنۍ اَتھ منٛز کھنٛڈ ایڈ، پننہِ ٹیسٹ ایکارڈِنٛگ تُہۍ کوٗتاہ ٲسِو کھٮ۪وان۔ کھنٛڈ ہٮ۪کو أسۍ اَتھ پوٚتُس تہِ ترٛٲیِتھ، لیکِن گۄڈٕنٮ۪تھ ترٛاونہٕ سۭتۍ چھُ اَتھ واریاہ زیادٕ ٹیسٹ بَڑان۔ بیٚیہِ کَرون اَصٕل پٲٹھۍ مِکس۔ یِمَن گازرٮ۪ن چھُ آب نیران، یہِ آب چھُ اَسہِ اَصٕل پٲٹھۍ اَتھ خۄشِک کَرُن۔ یِمَن گازرٮ۪ن شرٛپیٛاو سٲلِم آب۔ وۄنۍ کَرو أسۍ اَتھ منٛز دۄدٕ کَپ ایڈ۔ دۄدٕ کَپ ترٛٲیِتھ کَرون بیٚیہِ اَصٕل پٲٹھۍ مِکس۔ اَتھ پرٛوسیسَس منٛز کَرو أسۍ اَتھ ایڈ سَبٕز ٲلہٕ بیٚیہِ دالچیٖن اَکھ۔ یہِ دۄد تہِ لوٚگ اَتھ اَصٕل پٲٹھۍ شرٛپنہِ۔ وۄنۍ کَرو أسۍ اَتھ منٛز add fresh cream. Fresh cream کٔر مےٚ اَتھ 2 چمچہٕ ایڈ۔ کَرون بیٚیہِ اَصٕل پٲٹھۍ مِکس۔ اَتھ چھُ چمچہٕ روزُن چلاوان، تِکیٛازِ یہِ چھُ نَتہٕ لور گژھان۔ وۄنۍ کَرو أسۍ اَتھ منٛز ڈرٛاے فرٛوٗٹ مِکس۔ ڈرٛاے فرٛوٗٹ اَصٕل پٲٹھۍ مِکس کٔرِتھ، وۄنۍ کَرو أسۍ اَتھ منٛز کوکونٹ پاوڈر ایڈ۔ یہِ تہِ کَرو اَصٕل پٲٹھۍ اَتھ منٛز مِکس۔ کھوٗپرٕ اَصٕل پٲٹھۍ مِکس، ترٛاوو أسۍ اَتھ منٛز مِلک میڈ۔ تُہۍ ہیٚکِو مِلک میڈ جایہِ کھویاہُک تہِ اِستعمال کٔرِتھ۔ اَسہِ اوس نہٕ کھویا ایویلیبٕل کِہیٖنۍ تہٕ تَمہِ موٗجوٗب ترٛوو اَسہِ اَتھ منٛز مِلک میڈ۔ کَرون اَصٕل پٲٹھۍ مِکس۔ وۄنۍ چھُ اَسہِ اَتھ تیٖتِس ٹایمَس روزُن چمچہٕ چلاوان، ییٖتِس ٹایمَس نہٕ اَتھ سُہ گٮ۪و واپَس نیرِ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ چمچس چھُنہٕ وۄنۍ لور تہِ گژھان کِہیٖنۍ تہِ۔ That means سون یہِ گازرِ حلوٕ لوٚگ اصٕل پٲٹھۍ تیار گژھنہِ۔ أتھۍ سۭتۍ گوٚو یہِ سون أزیُک گازرِ حلوٕ تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گرن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسن منٛز پنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔